مالسم ماج ما شاء یہ کس کتھا چھ ون اللہ تعالی چھ میون مشکل کشا مگر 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 یہ کت عب سمجھا تا یا نعوذ باللہ کا ون میانہ ماج چھ زاندار چلے یل نہ یہ شر کوت چھ برداشت ہو شر کوت کت گژھ برداشت سمجھا تا ونس یل نہ امس روزدار آسن چھ شک الحمد للہ یم سن خطرے روز تھاون چھ ات گژھ گڑبڑ آس یہ کس روزدار چھ توے چھ روزن چھ تیل شوب کیا یل اس یہ سمجھو روز کم سن خطر چھ مے من صام رمضان ایمانا ایمان شرط و احتسابا ایمان سے مزنا پانے اس میں اللہ تعالی سن طرف احتساب گو اجر کی نیت غفر له ما تقدم یہ فرمو گو سوری من صام رمضان غفر له فرمو کیا ایمان و احتساب ایمان چھ شرط گۄڈنیٚتھ شرط کیاہ پوٚر اسہِ شباش سُہ گوٚو العلم کیاہ پوٚر اسہِ العلم یہِ پوٚر اسہِ ڈِٹیل سان امہِ پتہٕ پوٚر اسہِ قال اللہ تعالیٰ یہِ چھُنہ کیٚنٛہہ امہِ پتہٕ علمس دٔلیٖل یوٚتام پوٚر اسہِ شاید مےٚ چھُ سُہ دٔلیٖل چھِ پَران حظ قال اللہ تعالیٰ یہِ پوٚر اسہِ اللہ تعالیٰ سُنٛد فرمانے مُبارک اللہ تعالیٰ فرمو قال اللہ تعالیٰ یہِ چھُنہ تعالیٰ وَنان قال تعالیٰ اَتھ منٛز چھُ الف اللہ حذف ٹھیٖک چھا مگر بہتریٖن چھُ سورُے گژھِ پَرُن قال اللہ تعالیٰ اگرچہِ جواز چھُ مگر بہتر کیاہ چھُ تِکیازِ واریاہ فٲیدٕ چھِ اَتھ اکھ بوٚڑ فٲیدٕ چھُ سُہ گوٚو اللہ پَرنٕچ یُس برکت چھِ یہِ حظ یہِ سُہ مِلہِ اَسہِ اِنشاء اللہ اگر أسۍ سورُے قال تعالیٰ پَرو ٹھیٖک چھُ جواز چھُ مگر ییٚلہِ قال اللہ تعالیٰ پَرو ٹھیٖک چھا گۄڈٕ اسمِ جلالہ پَرو اللہ تعالیٰ سُنٛد مُبارک تہِ مُقدس ناو اَتھ چھِ ثواب تہِ بطورِ قرآن چھُ گۄڈے 10 ثواب حرفس ترمذی کِتاب فضائل قرآن قرآنس منٛز اگر پَرو اللہ تقریٖباً چھُ 700 لَٹہِ قرآنس منٛز اللہ زیادٕ 700 زیادٕ گوٚو اللہ پَرنَس مِلان اَسہِ 30 ثواب کٔژ سمجھ چھا گۄڈٕ الف لام لام ہا تَوَے چھُ بہتر کیاہ پَرُن یِتھٕے کٔنۍ قال صلی اللہ علیہ وسلم تہِ ہٮ۪کو پٔرِتھ گوٚو بہتر چھُ مگر قالن نبی صلی اللہ علیہ وسلم تِکیازِ نبی رحمت صلی اللہ علیہ وسلم سٕنٛدِس نامہِ مُبارکَس پَرنَس چھِ برکت تہِ لذت ٹھیٖک چھا قال نبی صلی اللہ علیہ وسلم قال اللہ تعالیٰ اللہ تعالیٰ ہن فرمو فعلم فعلم پس زٲنِو فا چھِ واریاہ قٕسٕم عربی زبانہِ منٛز فا چھُ گژھان کُنہِ ساتہٕ فورٕ خٲطرٕ استعمال کَمہِ خٲطرٕ اچانک یہِ گوٚو تہِ پس یہِ گوٚو ٹھیٖک چھا فنا دفِ ظُلمات اللہ الہ الا انت سبحانک اِنی کُن تہٕ مِلت ظالمیٖن پَتہٕ چھُ برونٛہہ کُن فستا جبنا لہو فستا جبنا لہو یہِ چھُ فاش چھُ یہِ چھُ گژھان استعمال کَمہِ خٲطرٕ کُنہِ ساتہٕ فورٕ خٲطرٕ البتہ ہمیشہٕ چھُنہٕ گژھان اَمہِ خٲطرٕ استعمال کُنہِ ساتہٕ اَسہِ گیپ تہِ اَتھ فا علم پَس تُہۍ زٲنِو کیاہ زٲنِو اللہ تعالیٰ چھُنہٕ وَنان فقرا تُہۍ پٔرِو وۄنۍ پَرنُے یوت چھُنہٕ کٲفی فا علم تُہۍ زٲنِو کیاہ زٲنِو اَنہو کہِ بے شک سُہ یعنی اللہ سبحانہ و تعالیٰ لا الہ الا اللہ تٔمِس وَرٲے چھُنہٕ اللہ تعالیٰ ہَس وَرٲے چھُنہٕ کانٛہہ تہِ معبوٗد بَرحق یہِ زٲنِو تُہۍ گوٚو اللہ تعالیٰ چھُ علمٕچ گۄڈٕ ذِکِر کَران اور أتھۍ آیتَس منٛز چھُ واستغفر لذنبک ولی المؤمنین والمؤمنات اَمہِ پَتہٕ چھُ اللہ تعالیٰ فرماوان استغفار کٔرِو پنٛنہِ خٲطرٕ بیٚیہِ مومِن مردَن تہِ مومِن زَنٮ۪ن خٲطرٕ اَمہِ پَتہٕ چھُ عملی ہُنٛد ذِکِر تَوَے چھُ باب العلمی قبل القولی والعمل فعلم انه لا الہ الا اللہ پس تُہۍ زٲنِو کیاہ قرآنِ کریٖمَس منٛز چھُ واریاہَن جایَن یہِ تعبیٖر تہٕ یہِ اِصطلاح لا الہ الا اللہ کُنہِ جایہِ چھُ لا الہ الا اللہ کُنہِ جایہِ چھُ انه لا الہ الا اللہ کُنہِ جایہِ چھُ انه لا الہ الا اللہ یاد تھٲیزِ گوٚبرا اور کُنہِ جایہِ چھُ لا الہ الا اللہ اللہ تعالیٰ فرمان مثلاً سورہ صافاتَس منٛز اللہ تعالیٰ فرمان ییٚلہِ مُشرِقیٖن مکہن اوس یِوان وَننہٕ انہم کانوا اذا قیل لہم لا الہ الا اللہ استکبرون یِم ٲسۍ تکبر کران یہِ چھُ لا الہ الا اللہ ٹھیٖک چھا قرآنِ کریٖمَس منٛز چھُ لا الہ الا اللہ اَڑٮ۪ن جاین اور أکِس جایہِ چھُ محمد الرسول اللہ والذین معہ اشداء علی الکفار آخرس تام محمد الرسول اللہ یاد رکھِو بیٹ لا الہ الا اللہ چھُ أکِس جایہِ بیٚکِس جایہِ چھُ کیاہ چھُ البتہ أکسٕے جایہِ چھُنہٕ کیٚنٛہہ أکسٕے جایہِ یہِ عظیٖم اصطلاح مگر أکِس جایہِ چھُ لا الہ الا اللہ بیٚکِس جایہِ کیاہ چھُ مگر صحیح حدیٖث مُبارکَس منٛز چھُ أکِس جایہِ لا الہ الا اللہ محمد رسول اللہ ٹھیٖک چھا اِسلیے ڈایریکٹ وَنُن یہِ چھُنہٕ یُتھ کٔلمہٕ چھُنہٕ ثٲبِت کینٛہہ یہِ چھےٚ بےخبرِیا اشدُ اللہ الہ الا اللہ گوٚو ٲستی
مگر أكِس جاي شاید مجموع زوائدس من جاي ابن حبانس من صحیح حدیث لا إله إلا محمد رسول الله سمجھ آو تو قرآن کریمس من کیا لا إله إلا الله أكِس جاي اور سورة الفتح من محمد رسول الله گو یہ بنن زو جز یہ کیا بنن زو جز یعنی توحید رسالت وقال سبحانه یعنی وقال الله سبحانه سبحانه پاک یعنی پرت کن عیب نش پاک عربی اس منچ ونا المبرا من کل نقص و عیب اللہ سبحانه و تعالی شو اللہ تعالی نے فرمو کیا ولا یہ کچھ دلیل پرانس علمس گوڑنک شروع چھنا علمس ولا يملک الذين اللہ تعالی فرمان ولا اور نہیں اور چھن يملک مالک ملک يملک ملک ملکیت مالک ملک مملوک مالک مالک الملک مالک الاملاک وغیرہ وغیرہ سوری چھ یہ عربی زبان حسن اکس لفظ چھ کن سات پنچہ لفظ تہ بنان سجی لفظ تہ بنان ٹھیک چھا ملک اگر پرو فرشت ملک اگر پرو ملک ملکیت ٹھیک چھا مالک اگر پرو مالک ملک اگر پرو دنیا تہ کائنات یہ ساری لفظ قرآن کریمس من ٹھیک چھا کتن وات اللہ تعالیٰ فرمان مالک چھ کم چھ مالک الذین تم یدعون یمن آلو کران مشرکین من دونہ یعنی من دون اللہ اللہ تعالیٰ ورائے الشفاعت دون اللہ من سری غیر اللہ یا مطلب کامن سینس یا اللہ یا غیر اللہ سمپل یدعون اللہ اگر کہ یت مز یہ یت مجھ بتی یت مراد بتی یت اچھا یہ زیادتی ہے اگر کہ ون اور قرآن مجید سے نسن گسان ثابت من دون اللہ وانا فرشتن خطر تہ عیسیٰ علیہ السلام من دون اللہ لفظ کران استعمال ربا میانے خطر کتے اسے روا بہ ونا یمن عبادت کریو مین چترائت من دونک کون کر گو ربا ٹھیک چھا اور یا ز یا دون اللہ غیر اللہ یا اللہ اور اللہ اکوئے تمس ورائے کیا باقی سوا اللہ غیر اللہ ولا يملک الذين يدعون من دونه اللہ تعالیٰ فرمان یم چھن مالک یمن آلو کران اللہ تعالیٰ ترائت کمک چھن مالک الشفاعت عربی اس من دونوں لفظ صحیح شفا شفا ٹھیک چھ کسرہ ست اور فتح ست شفاعت معنی سوال الغیر للغیر سوال غیر سن سوال کرن غیرس خاطر کیا مطلب مثال طور پر یم چھ غیر حض غیر مطلب گو بھش سمجھن موجود غیر معنی گو یہ الگ پرسنلٹی یہ الگ پرسنلٹی یہ ونان بہ گوس یت ادارس من گھن الحراس من داخل یہ کران پرنسپل یم کران پرنسپل صوبس سفارش سوال غیری پنہ خطر نا غیر لغیری کمس خطر یہ معنی شفاعت سمجھ تو اور شفاعت سے قسم یت کانٹیکسٹس من قسم کانٹیکسٹس من شفاعت قسم حرام بیاکھ مشروع حرام معنی گو حرامس من سفارش کریں ما یشفا شفاعت حسنہ اکہ جائے سیئہ کہاں دے مہ گوس شراب دکانس من گھن بہ کن شراب نعوذ باللہ ات شفاعت کرن چھ حرام البتہ خیرس من کرن سفارش یہ کیا مطلوع تہ مشروع ٹھیک چھا آل شیخن من کتاب لیچمس یہ علم خاندانس تم کتاب ناو تھومت اشفا اتوجرو ات دون لفظن پہ لفظ مبارکن پہ اشفا فین امر سفارش کرو توجرو یہ جواب اصل اشفا تب گرو نون یعنی تہ ملو اجر کم سی ٹھیک چھا پتہ قیامت کس کانٹیکسٹس من قسم اکھ گو مثبت اکھ گو منفی مثبت گو یمک اللہ تعالیٰ اجازت دی یمس متعلق اللہ تعالیٰ رائج آس مثلاً انبیاء کرام کرن سفارش علیہم الصلوۃ والسلام خاصة قائد الانبیاء امام الانبیاء محمد رسول اللہ صلی اللہ علیہ وسلم اچھ ونان شفاعت قبرا باقی کرن شفاعت صغرا لکڑ بچ کرن سفارش وغیرہ وغیرہ مالس ماج اچھ ونان کیا شفاعت صغرا یہ کیا ش قبرا یہ گو مثبت بیا گو منفی کافر کرن سفارش کیا نہ کرے کافرس متعلق سفارش کا فما تنفع شفاعت شافعین ٹھیک چھا اچھ ونان منفی وہ شفاعت کرنے پانے کام بھائی تھوتے بغیر سفارش من دل لدی من یتن چھنا یہ انکار من دل لدی یشفہ عندہ الا باذنہ یہ انکار الا باذنہ وہ اللہ تعالیٰ دی اجازت بے روز اللہ تعالیٰ رج امس
ٹھیک چھا گورا کوتن وتی ولا یملک الذین یدعون من دونی شفاء اچھا یتن چھ اکھ نقطہ رود یتن اللہ تعالیٰ دعا کرن ہس تاوز مے اللہ تعالیٰ دعا کرن کہ یا اللہ مے کر نبی رحمت صلی اللہ علیہ وسلم سفارش عطا یا شافعین سفارش کر مے عطا بالخصوص کہ عربی سمجھ ونو اللہ مرزقنی شفاء عطا شفیع المذنبین یہ مطلوب بہترین دعا یہ گھس ربس کرن بار بار اور یہ بڑ ڈل تہ بڑ نعمت نبی صلی اللہ علیہ وسلم سفارش سمجھ چھ تیوان اور اس تم کرن سفارش تک لگ بھگ اٹھ قسم کن سات اگر موقع دیتا کس قسم اٹھ قسم لگ بھگ یہ تم سفارش کر فی الحال ونکس جنرل پران ربس کیا گھس منگن ٹھیک چھا البتہ تمن ڈائریکٹ منگن مے کر سفارش یہ دعا لغیر اللہ یہ حرام اللہ تعالیٰ ہس ون مے کر تہ سفارش ٹھیک تشن خرچ ٹھ روز بڑ حساس ٹھ روز مے گو نا ڈسٹربس چھنا اگر سٹوڈنٹس مختلف سا نا حرکت یہ باسان مولوی صاحب حرکت کر سائیکالجکلی سمجھ چھو تیوان یتھ کرکٹ چھ نا گندان کھانا سمجھنے موجود امس برہ کن سکرین آسان یہ ڈلان ٹھیک پتہ ونان امس سکرین ڈیلو مے نش یہ میچ کر بند ٹھیک یہ سائیکالجکلی اثر کتن وتی ولا یملک الذین یدعون من دونی شفاء یہ شفا گومت استعمال امی من شفیع شافی کنی معنی فرق شریف شفیع مبالغہ واریا سفارش کرنے وول امی من مشفوع یمس سفارش کرنا آئی ٹھیک امی من حدیث اشفا تشفا سل توتا سفارش کریو یا رسول اللہ تم سجدہ کرن ام پتہ یہ سر مبارک تلیو سفارش کرو تہ سفارش قبول کرنا توے فرمو بہ گنک سفارش کرنے وول بانگ برکھ الا مگر من شہید بالحق یم حق گواہی دت کیا دس کیا دن حس یم چھ سفارش مالک سفارش کر سہ گھ توحید وول آن توحید شرط یمس اللہ تعالیٰ دی اجازت ث کر سفارش سمجھ چھ تیوان اچھا یمس متعلق ونس یمس اللہ تعالیٰ رز رضی امین ہند قولہ یمس اللہ تعالیٰ رز تب ونس دہ شرط عزن اللہ رض اللہ اللہ تعالیٰ فرمان الا من شہید بالحق یہ کیا گو الا من شہید تم کر سفر سن کیا تم یہ گھبرا الگ ات گھس آن تھوڑا وقت واریا گنٹ کھنڈ گنٹ ڈوڑ گنٹ زنٹ گھس آن پتہ ونہا بہت تھی کیا یہ کتا عظیم مسئلہ فی الحال ونو مت مقصد تھی دراصل نبی رحمت صلی اللہ علیہ وسلم عظمت تہ شان یہ تمن یہ کر مقام محمود عطا تمن یہ حوض کونسر کرنا عطا یہ گو آخرت عظمت دنیا مجھ کتھی تم اللہ تعالیٰ عظمت سی بھرمت عظمت سی اور تہذی عظمت یہ پرتو تہ کڑی اللہ تعالیٰ کر تم خاص سفارش ہند مقام عطا مثلا اگر اللہ تعالیٰ پانے ونے سہ بچو مگر اللہ تعالیٰ چھ عظمت تہذ کیا واضح کر سمجھ چھا تیوان تو بہ کر عرض اللہ تعالیٰ فرمو مثلا اللہ تعالیٰ فرمو ومن اللیل فتہجد بہ نافلۃ لک پتہ کیا عسا ربک یبعثک مقام محمود اگو مقام یہ مقام اچھا فرق مقام محمود اگو مقام جائے بیا گو مقام مرتب اچھا فرق پہ مقام محمود پر تفصیل تو بہ کر عرض دراصل تہذ عظمت نمبر اخ نمبر زی بیشی فطرت انسان سز مثال طور پر لکٹ بچہ درو دنیا مز کس یہ دکھ سر ون دکھ شا کن یہ دان مولی تہ موج اکس کرائے پیغمبر صاحب ودنوم صلی اللہ علیہ وسلم ابراہیم دنیا مز درو پہ فرم حاضی رحمہ یہ رحمت انا بے فراق کلا محضون اللہ ابراہیم تمن پہ ون اس کر چین نیرن غمگین ابراہیم چشمان مبارک گئی نام دلس مجھ غم تیت دل مبارک بیت تس چشمان مبارک یہ فطرت اور اللہ تعالیٰ تھو یہ امس ذخیر توے بچس کر دعا حسن بصری دعا کر میتس بچس دعا کر بخاری کتاب الجنازس مجھ تعلیق اللہ اجعلہ ذخروفا ربا بنا زن ذخیر ذخیر اخ مطلب یہ تہ یہ بنا زن سفارش امس مالس ماج ثلن ساری دکھ تفریح آ گو جنتس مجھ اگر امس حمد بیت الحمد بی کر سفارش بلکہ صحیح حدیث من ماجی نانا آسان نان زنی تھی نہ
نانا نانا چھُ آسان أمِس کٲشِر پٲٹھۍ یُس أمِس آسان چھُ پرٛیگنَنسی وِز چھُ آسان تونِس چھُنہ کٲشِر پٲٹھۍ یہِ ہیٚتھ پَکنا یہِ بَچہِ نہ اللہ علیٰ کُلہِ شٲنۍ قدیٖر یعنی اللہ تعالیٰ چھُ یوٗتاہ اَما یُس اللہ تعالیٰ چھُ یوٗتاہ قدردان یہِ ہیٚتھ پَکنا أمِس کیٛاہ یہِ جُر روٗحا لفظ چھُ آمُت یہِ جُر روٗحا اس کو کھینچے گا نبی صلی اللہ علیہ وسلم سٕنٛز چھِ عظمت تِم چھِنہٕ ییٚتی ییٚتہِ عظیٖم کینٛہہ تِم چھِ ساروی کھۄتہٕ عظیٖم تَتہِ تہِ سَمجھا گۄڈٕ یہِ ووٚن مےٚ اَکھتُے جنتٕکۍ گۄڈنِکۍ دروازٕ کھُلاوَن تِمَے گۄڈنِکۍ دروازٕ جنتَس گژھی نہٕ توٚتام کانٛہہ یوٚتَن نہٕ نبی محترم صلی اللہ علیہ وسلم دروازٕ کھُلاوَن تِہنٛز عظمتَس چھِنہٕ مِثالٕے کانٛہہ اہن حظ کوٚتَن وٲتِس گوٚر اِلا شہیٖدا اللہ تعالیٰ فرمان مگر ییٚمۍ گوٲہی دِژ شہیٖدا چھُ مُراد بے لا الہ الا اللہ کٔمِچ لا الہ الاہ گوٲہی وہم یعلمون لفظ چھِ ییٚتٮ۪ن یہو محلہِ شاہِدا اِشتِشاد اور تِمَے زانان کیٛاہ ٲسۍ سورت زُخرُف آیت نمبر 66 یعلمون بقلوبہم تِم ٲسۍ دِلہٕ سۭتۍ زانان معنا ما نطقوا به بألسنتهم تِم ٲسۍ اَمیُک معنا زانان یہِ کہِ تِمو زبانہِ سۭتۍ پوٚر سَمجھ چھا تۄہہِ یِوان بہٕ چھُس اکھ گوٚو زبانہِ سۭتۍ پَرُن بیٛاکھ گوٚو اَمیُک مقصد تہِ چھُ پَتہ ٹھیٖک چھا اَمیُک مقصد تہِ چھُ پَتہ ٹھیٖک وۄنۍ اَن عثمان نبنا عفان نبناو اَمہِ موٗجوٗب نوٗنَس پٮ۪ٹھ زبر تِکیٛازِ یہِ چھُ ممنوٗ مِنَ صرف ہولان کِس وَزنَس پٮ۪ٹھ وَن عثمان نبنا عفان فاس پٮ۪ٹھ تہِ تجدیٖد عفان زورٕ سان پَرُن عفان ٹھیٖک چھا گُران یہِ چھُ اَڑٮ۪ن گوٚمُت اُلٹہٕ تِم چھِ ییٚتٮ۪ن تجدیٖد تَتٮ۪ن پَران تخفیٖف ییٚتٮ۪ن تخفیٖف تَتٮ۪ن پَران تجدیٖد پَرُن چھُ مُدثِر اَصٕل تجدیٖد مُزمِل ٹھیٖک چھا گُران أڑۍ چھِ مےٚ پَران سمی اللہ علمن حمیٖد تجدیٖد اَتہِ چھِنہٕ حمیٖد تجدیٖد کَتٮ۪ن چھِ ترٛاوٕنۍ ییٚتٮ۪ن آسہِ تَتہِ چھُ پَنُن مقصد ییٚتٮ۪ن نہٕ آسہِ تَتٮ۪ن چھَنہٕ تجدیٖد گوٚو اَمیُک مطلب گوٚو یہِ چھُ پانَے حرف ہُراوان کوٚتَن وٲتِس عثمان بِن عفان رضی اللہ عنہ قال تِمو فرمو قال رسول اللہ صلی اللہ علیہ وسلم رسول اللہ صلی اللہ علیہ وسلم فرمو من ماتا یُس گُزریو یاد حظ گوٚو من چھُ دِنۍ جِنس استفام یُس تہِ گُزریو عربی اجمی گامُک شہرُک زٔنۍ مرد من ماتا یُس گُزریو کَتھ حالتَس منٛز وَہوا چھُ حال یا علم اوسُس زانان علم اوسُس انہ لا الہ الا اللہ اللہ تعالیٰ ورٲے چھُنہٕ کانٛہہ تہِ معبوٗد برحق دخل الجنہ یہِ گژھِ جنتس منٛز دٲخل کَمہِ کہِ برکت لا الہ الا اللہ کہِ عظمت سۭتۍ برکت سۭتۍ یہِ چھُ اخرجو مسلم حدیٖث نمبر یہِ چھُ برٛکٹس منٛز چھُنہ حدیٖث نمبر 7 ٹھیٖک چھا وَ اَمہِ مشرت ثانی دوٚیِم شرط کَمیُک شرط لا الہ الا فل یقیٖن سُہ کیاہ چھُ علمہٕ پتہٕ یقیٖن یقیٖن کیاہ مطلب یقیٖن کیاہ حظ گوٚو سُہ پَرو نہٕ أسۍ اِنشاء اللہ وَہوا یقیٖن مانے گوٚو تقیٖبہ شہادتی کہِ زبانہِ سۭتۍ پَرُن لا الہ الا محمد رسول اللہ ان یقیٖن جازِمیٖن پۄختہٕ یقیٖن سان کیاہ پَرُن یطمعن قلبہ الیہ دِل آسہِ مُطمعین اتھ پٮ۪ٹھ مثلا بہٕ دَپہٕ تۄہہِ یہِ کیاہ حظ چھُ تُہۍ دٔپِو یہِ چھُ کِتاب یقیٖن دِل تہِ چھُ تُہۍ مانان اگر دِل چھُ یہِ بدل مانان یہِ چھُنہٕ کِتاب کینٛہہ مثلاً یہِ چھِ کاپی یہِ چھُنہٕ یقیٖن کینٛہہ زبانہِ سۭتی پَران چھُکھ دِل تہِ گژھی مانُن اَتھ کیاہ وَنان چھِ یقیٖن فرمان دوٗن تصرُبِن شے اِن مِن شکوٗک تصرُب سررب یہِ تصرب أمِس گژھِ نہٕ کُنہِ چیٖزُک شک شُبہات آسُن کیاہ گژھِ نہٕ آسُن مثلاً کانٛہہ پَرِ لا الہ الا اللہ پَتہٕ آسہِ یہِ تہِ آسہِ خیال نہ بیٛاکھ تہِ کَرِ مےٚ مُشکِل دوٗر بیٛاکھ دی مےٚ اولاد یا شخص وَہوا دوٗن تصرُف شے مِن شکوٗک شک جمع شکوٗک وَیا تقیٖدو یاد تھٲیزِ یورا بیٚیہِ چھُ یقیٖن تھاوُن اعتقاد تھاوُن صحتا صحتُک صحت یہِ چھُنہٕ کٲہو صحت کینٛہہ ما یقوٗلو یہِ کینٛہہ سا وَنان چھُ یہِ مِن احقیتی الٰہیتی اللہ تعالیٰ اللہ تعالیٰ سٕنٛدۍ یِم حق چھِ أمۍ کیٛاہ تھاوُن یقیٖن حظ اچھا وَبُتُلانہِ الٰہیتِن بیٚیہِ یِم باقٕے معبوٗدے باطِل چھِ معبوٗدانے بٲطِل تِہُنٛد بُتلانُک عقیٖد تھاوُن ما اداہو یعنی ما سِواہو اللہ تعالیٰ ہَس وَرٲے یہِ کَتھ پَران چھِ أسۍ یقیٖنَس مُتعلق وَ اَنَّهُ لَا یَجُوز اور جٲیِز چھُنہٕ اَیَصرِفَ لِغَیْرِہِ شَیْئًا کہِ اللہ تعالیٰ ہَس وَرٲے کٲنٛسہِ خٲطرٕ کانٛہہ چیٖز عبادتُک پھِرُن مِن اَنواعِ تَعَلُہِ تَعَلُہِ وَ تَعَبُّد عبادتُک کانٛہہ قٕسٕم مثلاً دُعا نظر نِیاز خوف اُمید وغیرہ ٹھیٖک چھا گورا تَلہ ہُہ منٛز چھُنہ درٛامُت اللہ تہِ اللہ چھُ وَنان اَمہِ موٗجوٗب اللہ اللہ مانے گوٚو معبوٗد معبوٗدِ برحق فرمان فہ اِن شکا اگر أمِس شک گوٚو فی شہادتِہی کَتھ منٛز اَتھ شہادتَس منٛز یا شک گوٚوُس یا
او توقف في بطلاني يا كرن صوب توقف ستوف عبادت غير الله اللہ تعالیٰ سے عبادت ورے چھپ کر بہ نس ہن ورتھ کی یہ چھ بےغرتی بعض وقت فضول چھپ کر تین بزدلی آسان ما کہ یقول مثلاً یہ زن ون اجزمو بالوحیت اللہ یا بالوحیت اللہ مش یقین ایمان اللہ تعالیٰ سنس معبود برحق آسنس ولکننی متردد مگر بس متردد مے شک کت بے بطلانی الہیتی غیری ہی باقین معبود باطل آسنس مے شک شک چھس اللہ تعالیٰ چھ معبود برحق مگر سر کیا ونان باقین پہ مے شک چھ کیا چھا کہ نہ فرمان بطلت شہادتہ ام سن شہادت چھ باطل سمجھ چھا تہ ونس ولم تنفعہ ام زینی شہادت نفع کی کو شہادت ات مے چھ مکس یہ چھ توحید خالص فرمان قال اللہ تعالیٰ اللہ تعالیٰ فرمو مسنین علی المؤمنین مسنین گو اللہ تعالیٰ کر تعریف اتنا یس نے مسنین علی المؤمنین کمن مومنن چھ اللہ تعالیٰ تعریف کران اور مومن آسن چھ گۄڈنیک شرط توحید والذین یؤمنون اللہ تعالیٰ فرما اور یم چھ ایمان انان بما انزل الیک یہ کینسا تہ کن نازل گو وما انزل من قبلک بیہ یہ کینسا تہ برونہ تورات انجیل زبور ہاں وبل آخرت ہم یوقینون اور یمن چھ آخرتس پہ یقین یقینس ایمانس کیا فرق ونی گورا پخت یقین کیا مطلب پخت ایمان گو نا پخت ایمان چھ دل سے بالکل ایمان چھس اقرار باللسان نہ اکس کتھ مز ونو اوریجنل جواب یقین ایمانس کیا فرق بانگ پر یہ کیا گژھان بانگ کیا گژھان تیل اچھا ایپ ٹھیک بہ کیا ونان مگر وقت برو بانگ دان بہت عرض کران ایمانس یقینس فرق یقینس مز ایمان مگر ضروری چھ پرت ایمانس مز یقین کیا مطلب ایمان چھ کم تہ گژھان درمیان تہ گژھان پرون تہ گژھان نو تہ گژھان اتھ چھ ساری دلائل مگر یقینس چھ اکل لیول یعنی ایمانک ساری کھت بوڑ درجہ تہ ورنو ٹھیک مگر پھرن توگ نی ایمان ساری کھت بوڑ درجہ 100% ات کیا ونان یقین سمجھ چھ تہ ایمان کم تہ گژھ یقینس متعلق چھ ونان یہ گژھ کم یہ برابر کھت ورس سورہ بقرہ آیت نمبر 4 و مدح اللہ المؤمنین اللہ تعالیٰ کر تعریف عیزن عیزن گو بی اور بھی تعریف کی بھی قولی ہی یہ فرمان سیت انما المؤمنون الذین آمنوا بے شک چھ تمے مومن انما کر اللہ تعالیٰ استعمال حرف حصر یمے گئی مومن الذین آمنوا باللہ یمو اللہ تعالیٰ پر ایمان و رسول ہی بے تم سنس رسول صلی اللہ علیہ وسلم ثم لم یرتابوا پت کر شک سمجھتا ہے یہ کس کتھا چھ اگر نچو ون مالس بابا سا عشق مے باب مگر مے شک بسا سمجھن وہ یہ کس مالس خطر چھ داغ کیا ماجی ونی مالس ماجی مچھا شک یہ کس کتھا چھ ون اللہ تعالی چھ میون مشکل کشا مگر یہ کت عیب چھ سمجھا تا یا نوز بلا کا ون میانہ ماجی زہ خاندار چلے یل نہ یہ شرکوت برداشت ہو شرکوت کت گژ برداشت سمجھا تو ونس کتھا سمجھس کتن ودس اللہ تعالیٰ فرم مومن گئی یمے بے شک مومن یمے یمو اللہ تعالیٰ پر ایمان بے تم سند رسول صلی اللہ علیہ وسلم پر محمد مصطفیٰ صلی اللہ علیہ وسلم شرط کیا ثم لم یرتابو مگر شک کورک نہ کی ارتابا یرتابو شک کورک نہ کی سورۃ الحجر حجرات آیت نمبر 15 فل آخری پیراگراف فل یقین الجازم پخت یقین مطلب کیا گو هو الذي يغوصو يطمئن القلب اليه يتكون دل چھ مطمئن کیا چھ دل کیا چھ تو چھ روزر انت صائم انت چھ کین چھ روزر چھ شگما کیا شگما کیا شگما کیا یل نمس روزدار آسن چھ شک الحمدللہ یم سن خطری روز تھاون چھ اگر گڑبڑ آسن یہ کس روزدار چھ توے چھ روزن چھ تیل شوب کیا یل یہ سمجھو روز کم سن خطر چھ مے من صام رمضان ایمان شرط و احتساب ایمان سے مزہ نہ پانے یہ چھ مے اللہ تعالی سن طرف احتساب گو اجر کی نیت
غفر له ما تقدم، یہ فرمو سوری من ساما رمضان غفر له، فرمو کیا ایمان و احتساب ایمان چھ شرط کتن ودیش فاليقين الجازم وقت يقين کیا گو هو الذي يطمئن القلب اليه ولا يتصرف ولا يتصرف معه شيء من الشق، امس گوس نہ کانت چیز گسن شک اسن مبتلا کرنا، ويعتقد امس گوس عقیدہ اسن اعتقاد اسن ٹھیک چھا گورا یقین اسن صحت ما يقوله نطقا باللسان اسم زبان سید پور من احقت الهیت الله یہ ہزی اللہ تعالی شو معبود برحق یقین گسم دلس مز آسن وبت لانی الہیتی ما ادا ہو بے باقی معبودان باطل تم انکار یہ حض بطلان و انہ لا یجوز اور جائز چھن یصرف لغیر اللہ شیء یصرف فعل مضارع مجهول کہ فرن کہی کانہ چیز من انواع تعلہ و تعبد کیا اللہ تعالیٰ سے عبادت مثلا کانہ نفر چھ سارے عبادت کران اللہ تعالیٰ سے نظر تہ نیاز تہ گور ذبح تہ قربانی تہ مگر کن عبادت چھ کیا کران آس بیس پہ گو عبادتس مجھ گڑبڑ گوس عبادت یم تسم دعا نظر نیاز خوف امید آش دن وول نن وول یہ گھس آسن کیا اللہ سبحانہ و تعالیٰ خطر اللہ تعالیٰ سے مگو دعا اللہ تعالیٰ کرن پنہ توحید سی مالا مال اور نبی رحمت صلی اللہ علیہ وسلم ہند سنت مبارک ست کر اللہ تعالیٰ اس مالا مال اللہ تعالیٰ کرن تہند سیام قیام قبول ماہ رمضان چہ عظمت برکت یم کرن اللہ تعالیٰ سارنے عطا سبحانک اللہم و بحمدک اشہد ان لا الہ الا انت استغفرک